یِتھے پٲٹھۍ دیُت کینٛژن دۄہن تہِ فضیلت رۄبِ کائناتن۔ برٛٮ۪سوار تہِ چھُ رۄب سُنٛدُے بنوومُت دۄہ، مگر جمعہ تہِ چھُ رۄب سُنٛدُے بنوومُت دۄہ۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، جمعہ چھُ ہفتُک سردار۔ جمعہ چھُ ہفتُک سردار۔ جمعہ دۄہ چھِ زیادٕ پہمتھ درود پرنس فضیلت۔ جمعہ دۄہ چھِ زیادٕ پہمتھ عبادت کرنس فضیلت۔ کِتھ پٲٹھۍ؟ یُس جمعہ دۄہ گرِ درٛاو، بہٕ چھُس تھوڑا سمجھاونٕچ کوٗشِش کران پنٕنۍ گوٚبرۍ، صفٲیی کٔرِتھ، کیٛاہ کٔرِتھ؟ غسل کٔرِتھ۔ نوٚو پلو اوسُس اویلیبل تہٕ آو، مُشُک اوسُس اویلیبل تہٕ ملُن، عطر ٲسٕس اویلیبل تہٕ ملُن، آو مسجد شریفس اندر۔ گرِ درٛاو غسل کٔرِتھ، نٔے پلو لٲگِتھ، عطر مٔلِتھ یا یہِ کینٛژھا مُشُک اویلیبل اوسُس۔ امہِ پتہٕ ییٖتیٛاہ قدم یہِ گرِ پٮ۪ٹھ چھُ تُلان مسجد شریفس تام جمعہ پرنہٕ خٲطرٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، پرٛٮ۪تھ کُنہِ قدمس چھِ أمۍ سٕنٛدِس اکہِ ؤریہِ کہِ قیامُک ثواب، اکہِ ؤریہِ کہِ صیامُک ثواب۔ أسۍ کٔژَن دۄہَن کَرو قیام؟ تُہۍ کٔرِوا 10 دۄہَن کِنہٕ 5 دۄہَن؟ مےٚ چھَنہٕ پَتہ کینٛہہ تُہۍ کیٛاہ کٔرِو۔ بہتر گوٚو 10 دۄہ۔ کیٛازِ؟ أسۍ چھِ وَنان، أسۍ ہسا چھِ الحمدللہ حدیثن پٮ۪ٹھ عمل پیرا۔ تیٚلہِ چھُ سُنت یی کہِ اذا دخل العشر الاواخر شد مئزره، احیا لیله وایقظ اہله۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، ییٚلہِ ٲخری عشر اوس دٲخل گژھان، میون سردار صلی اللہ علیہ وسلم ٲسۍ کمر بستہٕ سپدان، ہُل گنڈان۔ سردار کُس اوس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ احیا لیلہ، دہوٕنی رٲژن ٲسۍ بیدار روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے یوت نہٕ کینٛہہ، وایقظ اہلہ، پننِس عیالس تہِ ٲسۍ دہوٕنی رٲژن بیدار تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جامع بناونس چھِ تیٚلہِ شوٗب، ییٚلہِ یِمن سُنتن سۭتۍ، ییٚلہِ اتھ سیرتس سۭتۍ، ییٚلہِ اتھ کردارس سۭتۍ پنُن مسلمان بوے، بیٚنہِ، ہمشیر، بزرگ، جوان، پوٚرمُت طالب علم رلاوہو۔ مسجد منٛز چھِ یِوان رلاونہٕ، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ مگر اللہ تعالیٰ چھُ ونان، ترٛےٚ چیٖز آسن تٔمِس یُس یہِ اسوہ اپنایہِ۔ یہِ چھا سہل دہ شب کرٕنۍ؟ یہِ چھا سہل پتہٕ پتہٕ پکُن محمد رسول اللہ؟ یہِ چھُ زبٲنۍ ونُن۔ ییٚتہِ چھُ گۄڈو ہیوٚر یزار تھاوُن أکِس مسلمانس تیوٗت مُشکِل گژھان، اللہ تعالیٰ ہٕے چھُ بہتر۔ ییٚتہِ چھُ بٕتھِس پٮ۪ٹھ ریش زیٹھراوُن أکِس مسلمانس تیوٗت مُشکِل گژھان، اللہ تعالیٰ ہٕے چھُ بہتر۔ ییٚتہِ چھُ تحیت المسجد أکِس مسلمانس تیٖژ گِرا گُزران، اللہ تعالیٰ ہٕے چھُ بہتر۔ ییٚتہِ چھُ تحیت الوضو أکِس مسلمانس تیٖژ گِرا گُزران، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ وارٕ وارٕ، وارٕ وارٕ ہیوٚتُن پننِس پانس سلفی ونن وول تہِ امہِ سیرت نِش تھوڑا ڈیویٹ گژھُن۔ ییٚتہِ اوس یتھ جماعتس تُرے امتیاز۔ یہِ جماعت ٲس فجرٕچ سُنت ادا کرنہٕ پتہٕ دٔچھُن کُن ڈاپھ ترٲوِتھ سُنتس پٮ۪ٹھ عمل کران۔ وۄنۍ چھُنہٕ سہل سہل کُنے مسجد منٛز سُہ نظرِ گژھان۔ صبحُک سُنت ترٲوِتھ چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت روٗدمُت۔ تِم ییٚلہِ صبحٕکۍ زٕ رکعت سُنت ٲسۍ پران، امہِ پتہٕ ٲسۍ تِم دٔچھُن کُن تراوان ہنا آرامِ مبارک۔ یہِ اوس سانٮ۪ن پرانٮ۪ن سلفی علماہن تہٕ سلفی دعوتس سۭتۍ وابستہٕ افرادن یہِ تُرے امتیاز۔ از چھُ ماڈرن اہل حدیث، أمِس چھِ اتھٕ تہِ بۄن پہن ؤتھمٕتۍ۔ یہِ چھُ رفع الیدین تہِ اوٚڑُے کران۔ أمِس چھُ رفع الیدینس تہِ سٹایل بدلیومُت۔ أمۍ سٕنٛدِ اتھٕ گنڈنُک طریٖقہٕ تہِ چھُ واریاہ کمزور نظرِ۔ یِوان۔ أمِس چھِ آز، أسۍ ٲسۍ گاڑِ منٛز پکان ذمہ دار، أمِس چھُکھ ووٚنمُت جمعیت بناوٕنۍ چھِ حزبیت۔ أمِس چھُکھ ووٚنمُت جماعت چھِ شاید بدعت۔ یہِ چھُ یِمن کنفیوژنن ہُنٛد شکار کرنہٕ آمُت۔ مگر یہِ جامع چھُ بناونہٕ آمُت اوے موٗجوٗب تاکہِ سون جوان روزِ پننِس اصلس سۭتۍ مستحکم تہٕ مضبوٗط۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وكفى، والصلاة والسلام على نبي المصطفى، نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال النبي صلى الله عليه وسلم: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه. وقال عليه الصلاة والسلام: القرآن حجة لك أو عليك، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا ودعاءنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دنیا سے الگ یا رب انداز بیاں دے دے۔ دنیا سے الگ یا رب انداز بیاں دے دے۔ سرکار کی مدحت کو قرآن کی زباں دے دے۔ سرکار کی مدحت کو قرآن کی زباں دے دے۔ جز سرور دین ایسا ہے کوئی جہاں میں، جز سرور دین ایسا ہے کوئی جہاں میں، جو جان کے دشمن کو بن مانگے امان دے دے، جو جان کے دشمن کو بن مانگے امان دے دے۔ ایمان و محبت کا بس اتنا تقاضا ہے، ایمان و محبت کا بس اتنا تقاضا ہے، دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ دل مانگے تو دل دے دے، جاں مانگے تو جاں دے دے۔ حمد و ثنا، تعریف و تحمید، بزرگی تہٕ برتری اللہ وحدہ لا شریک سٕنٛدِس ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات ٲسِن جملہ پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم۔ ماہ رمضان کیو عظیم لمحات و لحظاتو مٔنٛزۍ چھِ مسلمان پنٕنۍ لیل و نہار بسر کران۔ اگرچہ قرآن چھُ سورہ توبہ، إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم۔ لوکو، إن بے شک، عدة الشهور گنتی رٮ۪تن ہٕنٛز، عند الله اللہ تعالیٰ ہس نِش، اثنا زٕ، عشر 10، يوم خلق السماوات والأرض۔ یہِ گنتی چھِ 2 تہٕ 10، یعنی 12 رٮ۪تھ تتے پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ اللہ تعالیٰ ہن آسمان و زمین چھِ پٲدٕ کٔرمٕژ۔ منها أربعة حرم، یِمن 12 رٮ۪تن منٛز چھُ ژور رٮ۪تھ حرمت وٲلۍ۔ ذلك الدين القيم، یِہوٚے دیٖن چھُ مستحکم تہٕ مضبوٗط۔ تُہۍ تہِ ٲسۍزیو یِہوٚے گنتی تہٕ یِہوٚے ترتیٖب پننہِ زندگی منٛز ہاوان، اپناوان تہٕ عملاوان۔ تُہۍ تہِ ٲسۍزیو تِمن رٮ۪تن حرمت وٲلۍ زانان، یِم قرآنن کٔرۍ حرمت وٲلۍ بیان۔ مگر یِمن 12 رٮ۪تن منٛز یُس افضل الشہور چھُ، اکھ گوٚو افضل الایام، بیاکھ گوٚو افضل اللیالی، بیاکھ گوٚو افضل البشر، بیاکھ گٔے افضل الکتب۔ یِم سٲری الفاظ تھاین گوٚبٕرۍ یاد۔ فرمووُکھ، یِمن 12 رٮ۪تن منٛز یُس ساروی کھۄتہٕ افضل رٮ۪تھ چھُ، سُہ چھُ ماہ رمضان۔ کِتھ پٲٹھۍ؟ یُتھُے ماہ رمضان چھُ دٲخل گژھان، یُتھُے ماہ رمضان چھُ پرتو تراوان، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ حُکم یِوان فرشتن کرنہٕ، حُکم یِوان جنتس دِنہٕ، حُکم یِوان آسمانن دِنہٕ، حُکم یِوان رحمت کٮ۪ن تمام دروازن دِنہٕ۔ کیٛاہ؟ فتحت ابواب السماء۔ ییٖتیٛاہ تہِ آسمانٕکۍ دروازٕ، یِم سٲری دروازٕ گژھن یِنۍ کھولنہٕ۔ سٲری دروازٕ چھِ تمے ساتہٕ کھولنہٕ یِوان، ییٚمہِ ساتہٕ ماہ رمضانُک ژٔنٛدٕر چھُ نمودار سپدان۔ یُتُے یوت نہٕ۔ فتحت ابواب الجنہ، جنتٕکۍ تمام دروازٕ چھِ کھولنہٕ یِوان بحکمِ حضرت اللہ۔ یُتُے یوت نہٕ۔ فتحت ابواب الرحمہ، رحمتٕکۍ تمام دروازٕ چھِ کھولنہٕ یِوان۔ اتے چھُ اعلان یِوان کرنہٕ۔ یہِ چھُ سُہ رٮ۪تھ، وللہ عتقاء من النار۔ یتھ رٮ۪تس چھُ پروردگار پننٮ۪ن بندن ہٕنٛدۍ بے شمار گردن کران آزاد از نارِ جہنم۔ گژھکھ نا از جامع اہل حدیث پاے بُکس اندر ٲخری عشرٕ قریب آسنہٕ وِزِ یتھ جماعتس مہربان کرکھ نا سانہِ گردن تہِ آزاد از نارِ جہنم۔ وذالک فی کل لیلۃ۔ پاے بُک کیو مسلمانو، مٹنہٕ کیو مسلمانو، اسہِ ما آسہِ بوٗزمُت، اولہ رحمۃ و اوسطہ مغفرۃ و آخرہ عتق من النار۔ آیے چھُ اسہِ بوٗزمُت، آیے چھُ اسہِ علماءن نِش سماعت فرمومُت، آیے چھُ اسہِ کتابن منٛز پوٚرمُت۔ ماہ رمضان چھُ ترٛٮ۪ن حصن منٛز آمُت تقسیٖم کرنہٕ۔ اکثر ٲسۍ ونان سٲنۍ پرٛٲنۍ علماء، اولہ رحمۃ، گۄڈنِکۍ 10 دۄہ گٔے امِکۍ رحمتٕکۍ، و اوسطہ مغفرۃ، مٔنٛزِم 10 دۄہ گٔے مغفرتٕکۍ، و آخرہ عتق من النار۔ ٲخری 10 دۄہ گٔے آزٲدی ہٕنٛدۍ۔ مگر ییٚلہِ صحیح احادیثن ہُنٛد مطالعہ چھُ مسلمان کران، تتہِ چھِ یہِ چیٖز میلان تھوڑا کمزوری منٛز۔ کُس؟ یُس اسہِ وُنیُک تام بوٗزمُت، ییٚمیُک پرٛٮ۪تھ کانٛہہ عشرٕ، ییٚمیُک پرٛٮ۪تھ کانٛہہ دۄہ، ییٚمِچ پرٛٮ۪تھ کانٛہہ راتھ۔ گوٚبرۍ تھاوان یاد، زِٹھیو چھُ بوٗزمُت، گوٚبرۍ تھاوان یاد۔ فرمووُکھ، یُتھُے ماہ رمضان چھُ دٲخل گژھان، مغفرتٕکۍ دروازٕ تہِ کھولنہٕ یِوان، رحمتٕکۍ دروازٕ تہِ کھولنہٕ یِوان، آزٲدی ہُنٛد پروان تہِ بخشنہٕ یِوان۔ اگر أسۍ تخصیص کرو، گۄڈٕنیُک عشرٕ گوٚو رحمتُک، دوٚیِم عشرٕ گوٚو مغفرتُک، ترٛیٚیِم عشرٕ گوٚو آزٲدی ہُنٛد۔ یہِ چھُ گژھان صحیح احادیثن ٹکراو، مگر حدیثن چھُنہٕ ٹکراو۔ لہذا دیُت محدثین کرامو یہِ روایت کمزور قرار۔ دوٚپُکھ، مہ کٔرِہُن ماہ رمضان ترٛٮ۪ن حصن منٛز تقسیٖم۔ امیُک پرٛٮ۪تھ کانٛہہ دۄہ چھُ رحمت سۭتۍ مالا مال، مغفرت سۭتۍ مالا مال، آزٲدی سۭتۍ مالا مال۔ یہِ چھُنہٕ ٲخری عشرسٕے یوت یہِ بشارت کہِ أسۍ کرہون پننٮ۪ن بندن ہٕنٛز گردن نارِ جہنم نِش آزاد۔ صحیح احادیثن منٛز کیٛاہ چھُ؟ وذالک فی کل لیلۃ۔ یہِ پیغام چھُ پرٛٮ۪تھ رٲژ منٛز، پرٛٮ۪تھ رٲژ منٛز چھُ بے شمار گردنن آزاد کران رۄب از نارِ جہنم۔ وۄنۍ ییٚلہِ یہِ یوٗتاہ عظیٖم رٮ۪تھ چھُ، اتھ آسہِ نہٕ سبب کینٛہہ۔ باقٕے رٮ۪تھ تہِ چھِ رۄبنٕے بنٲومٕتۍ۔ اسہِ نِش چھُنہٕ کٕہٕنۍ رٮ۪تھ منحوس۔ أسۍ چھِ سٲری دۄہ، سارے رٲژ، سٲری رٮ۪تھ اللہ تعالیٰ سُنٛد مخلوق زانان۔ یِم چھِ اللہ تعالیٰ سٕنٛدۍ پٲدٕ کٔرمٕتۍ دۄہ تہٕ رٲژ۔ ییٚلہِ رۄبن قسم ہوو، رۄبن ووٚن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، والفجر ولیال عشر والشفع۔ أسۍ چھِ سٲری یہِ زانان، بہٕ چھُس تھوڑا گوٚبرن ہٮ۪س یژھان دیُن۔ قسم چھُم فجرُک۔ پتہٕ لیوٚکھ علماہو، یہِ کُس فجر چھُ؟ فرمووُکھ، یہِ ہسا گوٚو یُس زن 10 ذوالحجہ دۄہ چھُ فجر آسان، یتھ أسۍ ونان چھِ یوم النحر۔ کیٛاہ چھِس ونان؟ یوم النحر۔ پتہٕ ولیال عشر، بیٚیہِ چھُم امے عشرٕ چٮ۪ن 10 رٲژن ہُنٛد قسم۔ کُس؟ یُس ماہِ ذی الحجہ چھُ آسان۔ امہِ پتہٕ والشفع والوتر، بیٚیہِ چھُم جُفتُک قسم، بیٚیہِ چھُم طاقُک قسم۔ اوے چھِ أسۍ ونان ترٛیٚیِم، 13ہٲیِم، 23ہِم، یہِ گژھِ نہٕ منحوس زانُن۔ طاق تہِ کوٚر رب العالمینن پٲدٕ، جُفت تہِ کوٚر رب العالمینن پٲدٕ۔ ییٚلہِ قسم ہووُن، تٔمۍ ہوو نہٕ جُفتُکُے یوت قسم۔ کیٛاہ ووٚنُن؟ والشفع والوتر۔ قسم چھُم جُفتُک، قسم چھُم طاقُک۔ جُفت تہِ رۄبٕے، طاق تہِ رۄبٕے پٲدٕ کرن وول۔ میانیو عزیزو، مگر کینٛہہ تام چھُ ییٚمہِ سبب کینٛژن دۄہن، کینٛژن جاین، کینٛژن شخصیاتن، کینٛژن لحظاتن، کینٛژن لمحاتن، کینٛژن ایامن، کینٛژن رٲژن فضیلت۔ امہِ نِش ہیٚکہِ نہٕ انکار کٔرِتھ۔ یہِ تہِ چھِ مسجد، بلکہِ چھِ جامع مسجد، الحمدللہ۔ وۄنۍ بنٲوٕ تۄہہِ یہِ جامع مسجد۔ مسجد ٲس اَسہِ پرٛٲنۍ، تتہِ اوس اَسہِ صفن تہِ ہُم کون، اوس نا؟ سۄ ٲس اَسہِ لۄکٕٹ مسجد۔ تتہِ اوس اَسہِ گژھان اجتماع کرُن تہِ مُشکِل۔ یہِ کیٛاہ چھُ وۄنۍ؟ یہِ چھُ جامع۔ اللہ تعالیٰ کٔرِن یہِ تُہنٛدِس حقس منٛز، سٲنِس حقس منٛز، سانہِ خٲطرٕ، تُہنٛدِ خٲطرٕ توشے آخرت تہٕ صدقے جاریہ جٲری۔ آمین یا رب۔ چھُ یہِ تُہنٛدِ خٲطرٕ صدقے جاریہ۔ یِمو امہِ خٲطرٕ بلا لحاظ مسلک و جماعت، ییٚمہِ بستی ہٕنٛدیو مسلمانو جذبہ ایثار ہوو، تِم سٲری چھِ مبارک بٲدی ہٕنٛدۍ حقدار۔ أسۍ چھِ تِمن بار بار دعا دِوان۔ یہِ بستی چھِ یہِ جامع بناونس منٛز اکھ ممتاز تہٕ منفرد کردار گٔمٕتۍ اپناوان۔ تتھ کردارس کٔرنیو قبول پننہِ دربار۔ آمین۔ مگر اگر سۄن تہِ جڑہوس، مسجد نبویس سۭتۍ ہیٚکیٛاہ مقابلہٕ کٔرِتھ؟ اگر چٲنۍ تہِ نیٚبرۍ کِنۍ لاگہوس، مسجد حرامس سۭتۍ ہیٚکیٛاہ مقابلہٕ کٔرِتھ؟ ہیٚکیٛاہ کٔرِتھ؟ گوٚو ثٲبت گوٚو، مسجدو منٛز تہِ چھِ کینٛژن مسجدن رۄبن دِژمٕژ فضیلت۔ ثٲبت گوٚو، سارے مسجد چھِ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ تمام مسجد چھِ کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ مگر دوٚپُن، یُس مسجد حرامس منٛز پرِ اکھ نماز، سُہ چھُ باقی مسجدن مقابل تتہِ لبان 1 لچھ نمازن ہُنٛد۔ پتہٕ یُس مسجد نبویس اندر پرِ، سُہ چھُ لبان 1000 نمازن ہُنٛد۔ 50,000 روایت چھنہٕ صحیح، سُہ چھُ لبان 1000 نمازن ہُنٛد ثواب۔ یُس مسجد اقصاہس منٛز پرِ، سُہ چھُ لبان 500 نمازن ہُنٛد ثواب۔ ثٲبت چھُ گژھان، اللہ تعالیٰ ہن چھُ کینٛژن جاین فضیلت بخشمٕژ۔ یتھ مسجد تہِ چھُ پنُن صحنہٕ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، یہِ تہِ چھِ مسجد، یتھ تہِ آسہِ دٔچھِنۍ 10 فُٹ، کھووُرۍ 10 فُٹ پننہِ، پٔتۍ 10 فُٹ پننہِ، برونٛٹھٕ 10 فُٹ پننہِ۔ مگر بخاری شریفس اندر چھُ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما سٕنٛد روایت۔ فرمووُکھ، ثلاثة أبغض الله إليه۔ ترٛیٚیہِ قٕسمٕکۍ انسان چھِ تِم، یِمن پٮ۪ٹھ غضبناک چھُ گژھان پروردگار۔ کٔژ قٕسمٕکۍ؟ ترٛیٚیہِ قٕسمٕکۍ۔ تتھ منٛز چھُ اکھ ملحد فی الحرم، یُس حرمس منٛز لڑٲے جھگڑٕ ژُیہِ۔ اگر کانٛہہ حرمس منٛز کرِ اِن ڈِسپلن کریٹ، تٔمِس پٮ۪ٹھ چھُ غضبناک گژھان کُس؟ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ اگر تتہِ چیٖز آسہِ پتھر، سُہ چھُنہٕ غلط نیت تھوٚد تُلنُک کٲنٛسہِ اجازتھٕے، بلکہِ فرمووُکھ تتہِ چھُنہٕ اِذخر ناوُک گاسہٕ ژٹنُک تہِ اجازت۔ یُس اِذخر ناوُک گاسہٕ ژٹہِ، سُہ تہِ چھُ گۄناہ گار در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یِتھے پٲٹھۍ دیُت کینٛژن دۄہن تہِ فضیلت ربِ کائناتن۔ برٛٮ۪سوار تہِ چھُ رۄب سُنٛدُے بنوومُت دۄہ، مگر جمعہ تہِ چھُ رۄب سُنٛدُے بنوومُت دۄہ۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، جمعہ چھُ ہفتُک سردار۔ جمعہ چھُ ہفتُک سردار۔ جمعہ دۄہ چھِ زیادٕ پہمتھ درود پرنس فضیلت۔ جمعہ دۄہ چھِ زیادٕ پہمتھ عبادت کرنس فضیلت۔ کِتھ پٲٹھۍ؟ یُس جمعہ دۄہ گرِ درٛاو، بہٕ چھُس تھوڑا سمجھاونٕچ کوٗشِش کران پنٕنۍ گوٚبرۍ، صفٲیی کٔرِتھ، کیٛاہ کٔرِتھ؟ غسل کٔرِتھ۔ نوٚو پلو اوسُس اویلیبل تہٕ آو، مُشُک اوسُس اویلیبل تہٕ ملُن، عطر ٲسٕس اویلیبل تہٕ ملُن، آو مسجد شریفس اندر۔ گرِ درٛاو غسل کٔرِتھ، نٔے پلو لٲگِتھ، عطر مٔلِتھ یا یہِ کینٛژھا مُشُک اویلیبل اوسُس۔ امہِ پتہٕ ییٖتیٛاہ قدم یہِ گرِ پٮ۪ٹھ چھُ تُلان مسجد شریفس تام جمعہ پرنہٕ خٲطرٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، پرٛٮ۪تھ کُنہِ قدمس چھِ أمۍ سٕنٛدِس اکہِ ؤریہِ کہِ قیامُک ثواب، اکہِ ؤریہِ کہِ صیامُک ثواب۔ أسۍ کٔژَن دۄہَن کرو قیام؟ تُہۍ کٔرِوا 10 دۄہَن کِنہٕ 5 دۄہَن؟ مےٚ چھَنہٕ پتہ کینٛہہ تُہۍ کیٛاہ کٔرِو۔ بہتر گوٚو 10 دۄہ۔ کیٛازِ؟ أسۍ چھِ ونان، أسۍ ہسا چھِ الحمدللہ حدیثن پٮ۪ٹھ عمل پیرا۔ تیٚلہِ چھُ سُنت یی کہِ اذا دخل العشر الاواخر شد مئزره احیا لیله وایقظ اهله۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، ییٚلہِ ٲخری عشر اوس دٲخل گژھان، میون سردار صلی اللہ علیہ وسلم ٲسۍ کمر بستہٕ سپدان، ہول گنڈان۔ سردار کُس اوس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ احیا لیلہ، دہوٕنی رٲژن ٲسۍ بیدار روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے یوت نہٕ کینٛہہ، وایقظ اہلہ، پننِس عیالس تہِ ٲسۍ دہوٕنی رٲژن بیدار تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جامع بناونس چھِ تیٚلہِ شوٗب، ییٚلہِ یِمن سُنتن سۭتۍ، ییٚلہِ اتھ سیرتس سۭتۍ، ییٚلہِ اتھ کردارس سۭتۍ پنُن مسلمان بوے، بیٚنہِ، ہمشیر، بزرگ، جوان، پوٚرمُت طالب علم رلاوہو۔ مسجد منٛز چھِ یِوان رلاونہٕ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ مگر اللہ تعالیٰ چھُ ونان، ترٛےٚ چیٖز آسن تٔمِس یُس یہِ اسوہ اپنایہِ۔ چھا سہل دٲشم کرٕنۍ؟ یہِ چھا سہل پتہٕ پتہٕ پکُن محمد رسول اللہ؟ یہِ چھُ زبٲنۍ ونُن۔ ییٚتہِ چھُ گۄڈو ہیوٚر یزار تھاوُن أکِس مسلمانس تیوٗت مُشکِل گژھان، اللہ تعالیٰ ہٕے چھُ بہتر۔ ییٚتہِ چھُ بٕتھِس پٮ۪ٹھ ریش زیٹھراوُن أکِس مسلمانس تیوٗت مُشکِل گژھان، اللہ تعالیٰ ہٕے چھُ بہتر۔ ییٚتہِ چھِ تحیت المسجد أکِس مسلمانس تیٖژ گِرا گُزران، اللہ تعالیٰ ہٕے چھُ بہتر۔ ییٚتہِ چھِ تحیت الوضو أکِس مسلمانس تیٖژ گِرا گُزران، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ وارٕ وارٕ، وارٕ وارٕ ہیوٚتُن پننِس پانس سلفی ونن وول تہِ امہِ سیرت نِش تھوڑا ڈیویٹ گژھُن۔ ییٚتہِ اوس یتھ جماعتس تُرے امتیاز۔ یہِ جماعت ٲس فجرٕچ سُنت ادا کرنہٕ پتہٕ دٔچھُن کُن ڈاپھ ترٲوِتھ سُنتس پٮ۪ٹھ عمل کران۔ وۄنۍ چھُنہٕ سہل سہل کُنے مسجد منٛز سُہ نظرِ گژھان۔ صبحُک سُنت ترٲوِتھ چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد سُنت روٗدمُت۔ تِم ییٚلہِ صبحٕکۍ زٕ رکعت سُنت ٲسۍ پران، امہِ پتہٕ ٲسۍ تِم دٔچھُن کُن تراوان ہنا آرامِ مبارک۔ یہِ اوس سانٮ۪ن پرانٮ۪ن سلفی علماہن تہٕ سلفی دعوتس سۭتۍ وابستہٕ افرادن یہِ طرے امتیاز۔ از چھُ ماڈرن اہل حدیث، أمِس چھِ اتھٕ تہِ بۄن پہن ؤتھمٕتۍ۔ یہِ چھُ رفع الیدین تہِ اوٚڑُے کران۔ أمِس چھُ رفع الیدینس تہِ سٹایل بدلیومُت۔ أمۍ سٕنٛدِ اتھٕ گنڈنُک طریٖقہٕ تہِ چھُ واریاہ کمزور نظرِ یِوان۔ أمِس چھِ از، أسۍ ٲسۍ گاڑِ منٛز پکان ذمہ دار، أمِس چھُکھ ووٚنمُت جمعیت بناوٕنۍ چھِ حزبیت۔ أمِس چھُکھ ووٚنمُت جماعت چھِ شاید بدعت۔ یہِ چھُ یِمن کنفیوژنن ہُنٛد شکار کرنہٕ آمُت، مگر یہِ جامع چھُ بناونہٕ آمُت اوے موٗجوٗب تاکہِ سون جوان روزِ پننِس اصلس سۭتۍ مستحکم تہٕ مضبوٗط۔ قرآن چھُ ونان سورہ احزابس اندر، فرماوان چھُ، "لقد کان لکم فی رسول اللہ اسوۃ"۔ مگر پتہٕ چھُ ترٛےٚ چیٖز دِوان رۄب۔ کُس پکہِ پتہٕ پتہٕ رسول اکرم صلی اللہ علیہ وسلم؟ لمن کان یرجو اللہ، گۄڈنیُک صفت چھُ تٔمِس۔ تٔمِس آسہِ پژھ، مےٚ چھِ اللہ تعالیٰ ہس سۭتۍ ملاقات۔ گۄڈنیُک صفت آسہِ تٔمِس۔ تٔمِس آسہِ رۄبس پٮ۪ٹھ پژھ تہٕ یقیٖن، اکھ دۄہ چھُ یِنہٕ وول، مےٚ چھُ رۄبس سۭتۍ ملاقات۔ گۄڈنیُک صفت، لمن کان یرجو اللہ والیوم الآخر وذکر اللہ کثیرا۔ دوٚیِم صفت آسہِ تٔمِس، تٔمِس آسہِ آخرت کِس دۄہس پٮ۪ٹھ پژھ تہٕ یقیٖن۔ تٔمِس گژھِ نہٕ مُشکِل رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ اپناوُن۔ تٔمِس آسہِ باسان پنُن پان تٔتھۍ منٛز، بہٕ چھُس بیوٹیفل، ییٚلہِ میون پتلون تہٕ میون یزار گۄڈو ہیوٚر آسہِ۔ سُہ آسہِ نہٕ سمجھان معیوب پنُن پان، مےٚ چھُ بِہُن بڑٮ۪ن مٔہنِیَن اندر، بہٕ کیازِ تھاوٕ ریش زیوٗٹھ؟ مےٚ چھُ باسان اگر بہٕ ریش زیٹھراو، مےٚ چھِ ونان یہِ گوٚو بیکوٲرڈ۔ اگر أمِس ریش زیٹھراون وٲلِس ونن بیکوٲرڈ، اگر یہِ مُسلمان تھوڑا غور کرِ پننہِ جایہِ، پتہٕ ونہِ یہِ کوٚت چھُس بہٕ واتناوان یہِ پام؟ گۄڈنیتھ کٔمۍ چھُ تھوٚومُت پننِس روے مبارکس پٮ۪ٹھ یتھ اُمتس منٛز ریشے مبارک زیوٗٹھ؟ کٔمۍ چھُ تھوٚومُت؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلمس ہیوٗ خوٗبصوٗرت نہٕ اوس کانٛہہ، نہٕ آسہِ کانٛہہ۔ یتھ نہ جبریلس تہِ ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، آفاق را گردیدم مہرِ بتا ورزیدم، بسیار خوبان دیدم، اما تو چیز دیگری۔ جبریل چھُ ونان عربی پٲٹھۍ، پتہٕ چھُ جامی کران فارسی پٲٹھۍ ترجمہ۔ دپان چھُس، بہٕ حض پھیوٗرُس مشارقن تہٕ مغاربن، بہٕ حض پھیوٗرُس شمالس تہٕ جنوبس، بہٕ حض پھیوٗرُس آسمانن تہٕ زمیٖنن۔ مےٚ حض وٕچھ واریاہ خوٗبصوٗرت، مےٚ حض وٕچھ واریاہ خوٗبصیٖرت، مگر بسیار خوبان دیدم، اما تو چیز دیگری۔ سٲرسٕے پھیرنہٕ پتہٕ، واریاہ تلاش کرنہٕ پتہٕ، نہ وٕچھُم کانٛہہ، نہ چھُ کانٛہہ، نہ یی کانٛہہ، نہ اوس کانٛہہ تیُتھ، یُتھ خوٗبصوٗرت تہٕ خوٗبصیٖرت کردار وٕچھُم جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ میانیو عزیزو، میانیو شفیقو، اپنایہِ سُہ ییٚمِس آخرتس پٮ۪ٹھ پژھ تہٕ یقیٖن آسہِ۔ کیازِ؟ اللہ تعالیٰ چھُ تتہِ تہِ أکِس انسانس آخرتس منٛز تہِ اجر دِنہٕ وول، ییٚلہِ پتہٕ پتہٕ پوٚکمُت آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ روزدٲری لگہِ چیک، نمازن لگہِ چیک۔ اگر نماز درٛایہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز تہٕ گوٚو کامیاب۔ اگر رسول اللہ صلی اللہ علیہ وسلم سُنٛد درٛاس ذکر و اذکار تہٕ گوٚو کامیاب۔ اگر رسول اللہ صلی اللہ علیہ وسلم سُنٛد قیام اللیل درٛاس تہٕ گوٚو کامیاب۔ اگر رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ اوسُن اپنومُت تہٕ گوٚو کامیاب۔ اگر اللہ تعالیٰ بچٲیِن پیغمبر صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ اوسُس گِرا گُزریومُت، تیٚلہِ آسہِ تِمن اندر یِمن منٛز قرآن مجیدن ووٚن، عاملة ناصبة تصلى نارا تسقى من عين ليس لهم طعام إلا۔ عمل آسن کٔرمٕژ واریاہ۔ تتہِ چھُ ناصبہ زٕ شرح۔ اکھ آسٮ۪س توٚرمُت ڈیکس نشان، بیٚیہِ آسٮ۪س گوٚمُت کمرس کوٚب۔ دۄشوے تفسیٖر چھِ، تُہۍ پٔرِو، تُہۍ چھِو میانہِ کھۄتہٕ پٔرمٕتۍ لیکھمٕتۍ۔ عاملة، عمل کران کران چھُ توٚرمُت ڈیکس نشان، بیٚیہِ چھُ گوٚمُت کمرس۔ تصلى نارا، مگر امہِ پتہٕ تہِ کرٮ۪س دزوٕنِس نارس منٛز دٲخل پروردگار۔ ییٖژاہ عمل کرنہٕ پتہٕ گوٚژھا کانٛہہ دٲخلہِ نار گژھُن؟ گوٚژھا گژھُن؟ پتہٕ کوٚرُس قرآن مجیدن بیٚیِس جایہِ تفسیٖر۔ کیٛازِ؟ قل هل ننبئكم بالأخسرين أعمالا۔ سورہ کہفس منٛز ونُکھ حض، بہٕ ونہو، بہ اعتبارِ عمل تہِ آسن واریاہ لُکھ خسارس منٛز۔ تِمن آسہِ عمل سۭتۍ، مگر عملہِ باوجوٗد آسن کیٛاہ؟ وجہ؟ الذين ضل سعيهم في الحياة الدنيا۔ تِمو آسہِ نہٕ رسول اللہ صلی اللہ علیہ وسلم سُنٛد، تِمو آسہِ نہٕ دیٖنُک طریٖقہٕ پننہِ عملہِ منٛز اڈاپٹ کوٚرمُت۔ تِم آسن پننہِ نفسٲنی خوٲہِشاتن ہٕنٛدۍ غلام، تِم آسن برادری ہٕنٛدۍ غلام، تِم آسن کثرتٕکۍ غلام، تِم آسن رواجاتن ہٕنٛدۍ غلام روٗدمٕتۍ۔ تِم آسن ونان، أسۍ آیہِ پتہٕ وتے یی۔ اسہِ ووت وُمبر ونان وقتِ سحر۔ اسہِ ووت عمر ونان وقتِ افطار۔ یورٕ آسہِ أمِس بخاری شریفُک حدیث۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، کھیٚیِو تہِ بانگہِ پٮ۪ٹھ، ترٛٲیِو تہِ۔ أمِس آسہِ بخاری شریفُک حدیث یورٕ۔ ماہِ رمضانس ییٚلہِ کھیوٚن لٲگِو، سُہ تہِ لٲگِو بانگہِ پٮ۪ٹھ۔ ماہِ رمضانس ییٚلہِ کھیوٚن ترٛٲیِو، سُہ تہِ ترٛٲیِو۔ کھیوٚن لٲگِو، ییٚلہِ بانگ پرِ کُس؟ بلال رضی اللہ تعالیٰ عنہ۔ یہِ گٔے سحری ہٕنٛز بانگ۔ وۄنۍ ترٛٲیِو کھیوٚن، ییٚلہِ بانگ پرِ عبداللہ بن ام مکتوم۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ مگر أمِس آسہِ وننہٕ یِوان بار بار، بانگ ہا چھُ امہِ خٲطرٕ دیُتمُت نسخہٕ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ نا چھُ صحیح، أسۍ آسو مایِک تراوان، پتہٕ آسو ونان وقتِ سحر۔ ممکن چھُ ٲس نہٕ پتہ 10 ؤرین، 20 ؤرین، تتھ ہیٚکہِ معاف کٔرِتھ پروردگار۔ مگر اگر اسہِ زٲنِتھ تہِ امہِ پتہٕ پنٕنۍ ہٹ درمی ترٲو نہٕ کینٛہہ، أتھۍ چھِ ونان تکبر، أتھۍ چھِ ونان گمنڈ، أتھۍ چھِ ونان عصبیت، أتھۍ چھِ ونان ذلالت، أتھۍ چھِ ونان کریز، أتھۍ چھِ ونان جہالت۔ کیازِ؟ انما كان قول المؤمنين اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا۔ مومنن ہٕنٛز شان چھِ ییٚلہِ تِمن وننہٕ چھِ یِوان، ؤلِو پنٕنۍ معاملات سُدھٲرِو، پنٕنۍ مسائل کٔرِو حل اللہ تعالیٰ سٕنٛدِ فرمانہٕ سۭتۍ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ فرمانہٕ سۭتۍ۔ تِم چھِنہٕ ہٹ درم روزان۔ تِم کیٛاہ چھِ ونان؟ ان یقولوا سمعنا واطعنا۔ اسہِ بوٗز، أسۍ بنے اطاعت گزار تہٕ فرما۔ صحابن ٲس یِہے عمل، تِمن اوس یِہے کردار۔ رسول اللہ صلی اللہ علیہ وسلم چھِ پران واز، صحابہ صٲب چھِ اژان مسجد منٛز۔ صحابہ صٲب چھِ اژان مسجد منٛز۔ سنن ترمذی کہِ حوالہٕ چھُ پیغمبر کریم صلی اللہ علیہ وسلم ہا ووٚن وازس دوران، اجلسوا، پتھر بِہِو۔ صحابی چھُ وُنہِ دروازس پٮ۪ٹھٕے، مسجد چھِ خٲلی۔ فجلس علی باب المسجد، فجلس علی باب۔ أمۍ بوٗز پتھر بِہِو کتھس؟ مسجد ہٕنٛدِس دروازس پٮ۪ٹھ۔ حدیثٕکۍ الفاظ کیٛاہ چھِ؟ فجلس علی باب، سُہ بیوٗٹھ مسجد ہٕنٛدِس دروازس پٮ۪ٹھٕے۔ فرموس، تعال یا عبداللہ، تعال، یعنی آگے آو، برونٛہہ پکھ۔ امہِ پتہٕ پرٛژھُکھ أمِس، ژٕ کیٛازِ بیوٗٹھُکھ؟ مسجد ٲس خٲلی، ژٕ بیوٗٹھُکھ دروازس پٮ۪ٹھٕے۔ فرمون، میانیو گوشو بوٗز، پتھر بِہِو دروازس پٮ۪ٹھ۔ اگر بہٕ برونٛٹھ پچاس، بہٕ ما گژھٕ ہا نافرمانن منٛز شُمار؟ بہٕ ما گژھٕ ہا؟ ییٚتہِ چھُ قرآن یِوان پرنہٕ، ییٚتہِ چھُ حدیث یِوان پرنہٕ، ییٚتہِ چھُ اقوالِ سلف یِوان پرنہٕ، مگر امہِ پتہٕ تہِ چھُنہٕ کٲشُر پنٕنۍ ہٹ دھرمی ترٛاونہٕ خٲطرٕ تیار۔ سلام پھِر، سلام پھِر، اللہ اکبر تہِ ثٲبت۔ امہِ پتہٕ چھُ صحیح مسلم کہِ حوالہٕ ترٛیٚیہِ لٹہِ استغفار ثٲبت۔ کٔژِ لٹہِ؟ سُہ چھُ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ ییٚتہِ چھُ 90% مسجدن منٛز یِوان پرنہٕ استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر اللہ العظیم۔ أسۍ چھِکھ ونان، یہِ العظیم یُس تۄہہِ اتھ ہُررووُ، یہِ چھُنہٕ صحیح۔ دپان، وۄنۍ چھُنہٕ حظ ووتمُت وُمبٕر یی کران، وۄنۍ کتہِ ہٮ۪کو چانہِ وننہٕ سۭتۍ بدلٲیِتھ؟ دیٖن چھُ بُنیٲدی طور اطاعتُک ناو، فرمانبردٲری ہُنٛد ناو۔ دیٖنس چھِ اصلی وننٕے، دیٖن گوٚو اطاعت۔ دیٖن کیٛاہ گوٚو؟ یہِ چھُنہٕ نہ اکثریتُک ناو، نہ چھُ یہِ نفسٲنی خواہشاتن ہُنٛد ناو۔ یہِ چھُ سرنڈر کرُن، پنُن پان جھکاوُن اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن۔ براء بن عازب ہیٚچھنوو دعا رسول اکرم صلی اللہ علیہ وسلم۔ براء بن عازب، یہِ چھُ بخاریس اندر کتاب الوضوہس منٛز، تُہۍ پٔرۍزیو۔ فرموس، ییٚلہِ کالچن آسٮ۪کھ شۄنٛگان، یِتھ پٲٹھۍ نٮ۪مازِ ہٕنٛدۍ پٲٹھۍ چھُ وضوٗ کران، یِتھے پٲٹھۍ ٲسۍ وضوٗ کران۔ واریاہ چھِ دپان، أسۍ حظ چھِ نِندرِ منٛز کھوژان، اسہِ نہ حظ چھِ آرامٕے یِوان۔ تِمن ییٚلہِ ونان چھِ، تُہۍ چھِوا وضوٗ کران، تُہۍ چھِوا پتہٕ تِم اذکار پران، یِم شۄنٛگنہٕ برونٛٹھ ہیٚچھنٲیِکھ، اکثر مُسلمان چھِ بے خبر تمہِ نِش۔ اکثر مُسلمان چھِنہٕ تِم اذکار پران، بلکہِ چھِ موبایل چلاوان چلاوان، تۄہہِ تہِ پٮ۪وان نِندٕر، مےٚ تہِ پٮ۪وان نِندٕر۔ کلمات پرٕنۍ چھِ گژھان، مشربٕے چھِنہ گژھان۔ یہِ طوطہٕ تھووُکھ اسہِ سۭتۍ، یتھ طوطس سۭتۍ چھِ أسۍ گِنٛدان، پتہٕ چھِ گژھان اسہِ باقٕے کلمات پرٕنۍ۔ وۄنۍ چھِ نٮ۪مازِ سلام پھِرنہٕ پتہٕ تہِ گژھان کلمات اسہِ مشربٕے۔ کیازِ؟ اسہِ چھِ گۄڈٕنیتھ فکر روزان، میسیج ما آسہِ کانٛہہ آمٕژ، بینکٕچ میسیج چھا، بزنسٕچ میسیج چھا، یا بیٚیہِ کٲنٛسہِ یارس دوستہٕ سٕنٛز میسیج چھا۔ حالانکہ یہِ چھُ انتہٲیی زیادٕ وٕنکیٚنس سٲنِس ذکر و اذکارس بنیومُت ٹھوٚر۔ بعض اوقاتن اندر ہیٚکہِ یہِ تہِ چانہِ تہٕ میانہِ خٲطرٕ بٔنِتھ باعث نقصان۔ اوے چھُ امہِ خٲطرٕ ضروٗرت کہِ پرٛٮ۪تھ کُنہِ چیٖزس گژھِ آسُن پنُن وقت، پنُن ٹایم ٹیبل۔ ذِکرِ خٲطرٕ چھُ پنُن وقت۔ اور روحٲنی طور چھُ سُہ عذاب تٔمِس صاحبس یُس سلام پھِرتھٕے یوت آسہِ مسجد منٛز نٮ۪بر، تٔمِس چھُ روحٲنی طور عذاب۔ مےٚ چھُ روحٲنی طور عذاب گژھان ییٚلہِ بہٕ کانٛہہ چھُسن وٕچھان سلام پھِرتھٕے یوت نٮ۪بر۔ کیازِ؟ توٚتتھ تامتھ چھِ فرشتہٕ تٔمۍ سٕنٛدِ خٲطرٕ دعا کران، یوٚتتھ تامتھ سُہ سلام پھِرنہٕ پتہٕ ذِکرِ منٛز چھُ آسان۔ یُس سلام پھِرِتھ مسجد منٛز چھُ 10 منٹن، 15 منٹن بیہان، امہِ پتہٕ چھُ ذِکر کران، أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ الطاف صٲب، طارق صٲب، اسحاق صٲب، ظہور صٲب، بہٕ صٲب دعا کران کینٛہہ۔ ربن چھِ فرشتہٕ تھٲمٕتۍ مقرر۔ امہِ پتہٕ نماز جامع اہل حدیث پاے بُکس منٛز، وۄنۍ چھُ سبحان اللہ پرنس منٛز مشغول، الحمدللہ پرنس منٛز مشغول، اللہ اکبر پرنس منٛز مشغول۔ یا صبحن شامن چھِ کم از کم لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء، 10 لٹہِ یا 100 لٹہِ، 10 لٹہِ یا۔ ییٚمِس گرِ چھُ شک مےٚ چھِ سحر، تٔمِس چھُ نسخہٕ، سُہ پٔرِن صبحن تہِ 100 لٹہِ، شامن تہِ 100 لٹہِ۔ یہِ چھُ علماء دِوان أمِس نُسخہٕ۔ اگر ژےٚ شک چھُے مےٚ چھُ سحر کرنہٕ آمٕتۍ، تیٚلہِ پٔرۍ زِ فجر پٔرِتھ تہِ 100 لٹہِ، مغرب پٔرِتھ تہِ 100 لٹہِ۔ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ شۄنٛگن وقتن فرمووُکھ براء بن عازب رضی اللہ تعالیٰ عنہس، یُتھُے نمازِ ہٕنٛدۍ پٲٹھۍ وضو کرکھ، پتہٕ پٔرۍ زِ یِم کلمات، اللهم أسلمت وجهي إليك وفوضت أمري إليك وألجأت ظهري إليك رغبة ورهبة إليك لا ملجأ ولا منجا منك إلا إليك. اللهم آمنت بكتابك الذي أنزلت وبنبيك الذي أرسلت۔ بخاری کتاب الوضو، راوی کُس چھُ؟ براء بن عازب رضی اللہ تعالیٰ۔ یِمو پوٚرمُت چھُ تِمن ترِ میٲنۍ کتھ فکرِ۔ پتہٕ کرو دعا۔ موضوع روٗد اڑلیوٚک۔ مےٚ اوس اصلی سبب ونُن ماہِ رمضانس، مےٚ گوٚو ذہن بیٚیِس سایڈس تہٕ کاغذ واغذ تہِ روٗد ییٚتھی۔ اللہ تعالیٰ ہن ترٲو ذہنس اندر کتھ۔ مےٚ چھنہٕ پتہ کینٛہہ کیٛاہ چھُ ونناوان رۄب، یہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ یی آسہِ ضروٗرت انشاءاللہ، أمۍ سۭتۍ واتہِ فٲیدٕ انشاءاللہ العزیز۔ أمِس دوٚپُکھ، اَمہِ پتہٕ بوزناو وۄنۍ۔ دعا کوٚرُس یاد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ چالاک، یِمن ٲس نہٕ زیادٕ پٮ۪وان کرُن سٲنۍ پٲٹھۍ تعلیٖم کینٛہہ، یِم ٲسۍ بڑٕ ذہیٖن۔ عوف بن مالکن چھُ دعا کوٚرمُت یاد، سٲری پٔرِو رضی اللہ تعالیٰ۔ رسول اللہ صلی اللہ علیہ وسلمو پوٚر سُہ دعا جنازس منٛز، پٔتۍ کِنۍ کوٚر یاد کٔمۍ؟ عوف بن مالکن۔ جنازس منٛز یُس دعا چھُ یِوان پرنہٕ، سُہ کٔژِ لٹہِ یِوان پرنہٕ؟ اکہِ لٹہِ۔ کٔژِ لٹہِ؟ تُہۍ وٕچھِو، یِمن کیٛاہ ٲس میموری پاور۔ عوف بن مالک چھُ دپان، مےٚ گوٚو شوق، بٕے گوٚژھُس آسُن از میت۔ یِم کلمات یِہن مے حصہٕ، مگر بہٕ اوسُس زندٕ امہِ دۄہ۔ رسول اللہ صلی اللہ علیہ وسلمو پوٚر أکِس میتس یہِ دعا، مگر مےٚ کوٚر پٔتۍ کِنۍ یاد۔ برونٛٹھ برونٛٹھ چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ پتہٕ کٔمۍ کوٚر یاد؟ عوف بن مالک رضی اللہ تعالیٰ۔ ییٚتہِ چھِ دپان، مےٚ چھُ سورُے گژھان یاد، مگر حدیث تہٕ قرآن چھُنہٕ مےٚ یاد گژھان۔ پتہٕ چھُس نسخہٕ دِوان، دپان چھِس بادم کھےٚ۔ کیٛاہ کھےٚ؟ بیٛاکھ ڈاکٹر چھُس ونان کوڑمُت دۄد چےٚ۔ اصلی نسخہٕ چھُ دیُتمُت اتھ امام شافعی سٕنٛدۍ وۄستادن، امام وکیع، سٲری پٔرِو رحمت اللہ۔ امام شافعی چھُ ونان، شكوت إلى وكيع سوء حفظي۔ مےٚ کٔر شکایت پننہِ حفظٕچ کمزوری ہٕنٛز۔ کٔمِس نِش؟ امام وکیعس۔ مےٚ دوٚپُس، مےٚ چھُنہٕ یاد روزان۔ حالانکہ تتہِ چھُ ہٲیِتھ امام شافعیس اوس یوٗتاہ حفظ۔ یتھ چھِ آسان کتابہِ دٔچھُن ورُق تہٕ عربی تہِ چھُ یِوان دٔچھنہِ واری، یہِ اردو تہِ چھُ یِوان۔ ییٚلہِ یہِ کِتاب اوس کھولان، تتہِ چھِ لیکھان أمۍ سٕنٛدۍ سیرت نگار، اگر أمِس گۄڈٕ پیٚیہِ ہے کھوورِس ورقس کُن نظر، گۄڈٕ اوس گژھان سُے حفظ۔ لہذا اوس پٮ۪وان کھوورِس ورقس تھاوُن توٚتام پردٕ، یوٚتام یہِ کُس ورق کرِ ہے یاد۔ مگر امہِ پتہٕ تہِ چھُ یہِ کران پننِس وۄستادس نِش شکایت، مےٚ چھُنہٕ میموری زیادٕ۔ دپان، فارشدني إلى ترك المعاصي۔ تٔمۍ ووٚن، اگر ژےٚ قرآن چھُے کرُن یاد، حدیث چھُے کرُن یاد، دیٖن چھُے کرُن یاد، تیٚلہِ گژھی ژےٚ آسٕنۍ گۄڈٕنیتھ معصیت نِش چھُٹکارا۔ کیازِ؟ یہِ علم چھُ اللہ تعالیٰ سُنٛد نوٗر، یہِ علم چھُنہٕ دِوان تتھ دِلس پروردگار، یتھ دِلس منٛز معصیت تہٕ نافرمٲنی آسہِ۔ یہِ علم چھُ دِوان فرما بردار دِلس ذاتِ پاکہِ حضرت اللہ۔ اوے چھُ ماہِ رمضان کتھ کران صاف؟ دِلس کران صاف۔ میانیو عزیزو، میانیو شفیقو، براء بن عازبس دوٚپُکھ، بوزناو وۄنۍ دعا، رضی اللہ تعالیٰ۔ أمۍ بوزنو، اللهم أسلمت وجهي إليك وفوضت أمري إليك وألجأت ظهري إليك رغبة ورهبة إليك لا ملجأ ولا منجأ منك إلا إليك. اللهم آمنت بكتابك الذي أنزلت۔ امہِ پتہٕ کیٛاہ چھُ لفظ؟ وبنبيك الذي أرسلت۔ مگر یہِ چھُ ونان ولرسولك الذي أرسلت۔ ولرسولك الذي، رسول اللہ صلی اللہ علیہ وسلم کیٛاہ ہیٚچھنو؟ وبنبيك الذي أرسلت۔ براء بن عازب چھُ پران، "ولرسولك الذي أرسلت"۔ حالانکہ یِم عربی زانن وٲلۍ تِم چھِ زانان، نبی چھُ عام، رسول چھُ خاص۔ نبی چھُ عام، صیغہ مبالغہ چھُ رسول، صیغہ عام چھُ نبی۔ امہِ رلایہِ آو صیغہ مبالغہ، "ولرسولك الذي أرسلت"۔ فرموس، نا نا، یہِ میانہِ زبٲنۍ مبارک درٛاو، میانہِ زبٲنۍ مبارک درٛاو، "وبنبيك الذي أرسلت"۔ براء بن عازب، ژےٚ کیازِ رلووُتھ "ولرسولك الذي أرسلت"؟ "ولرسولك الذي"، ژٕ بدلاو پنٕنۍ الفاظ، ژٕ ان تِمے الفاظ، یِم الفاظ امہِ دُہٕکۍ ہیٚچھنووُکھ جناب محمد رسول اللہ صلی اللہ علیہ۔ کیازِ رب چھُ ونان، "وما آتاكم الرسول فخذوه"۔ یہِ دی محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو ووٚنُے نمازِ پتہٕ پٔرۍ زِ، "اللهم أنت السلام ومنك السلام، تباركت يا ذا الجلال والإكرام"۔ اگر منٛزٕ رلوتھس، جامع اہل حدیث پاے بُکس منٛز چھُس بہٕ ونان تۄہہِ پننٮ۪ن عزیزن تہٕ بزرگن، یہِ ییٚتہِ رلاوان چھِ، أسۍ کیٛاہ چھِ رلاوان؟ "اللهم أنت السلام ومنك السلام، حينا ربنا بالسلام وأدخلنا دار السلام"۔ رلاوان چھا؟ مگر حدیثس منٛز کیٛاہ چھُ؟ "اللهم أنت السلام ومنك السلام، تباركت يا ذا الجلال والإكرام"۔ مولوی صٲب، الفاظ چھِنا رٕتۍ؟ الفاظ چھِ رٕتۍ، تتھ کُس کرِ انکار؟ مگر الفاظ چھِنا ہُم تہِ رٕتۍ تیٚلہِ؟ "أشهد أن عليا ولي الله"۔ یِم بانگ چھِ پران أڑۍ، تِم کیٛاہ چھِ بانگہِ منٛز پران؟ "أشهد أن عليا ولي الله"۔ اتھ منٛز چھا شک کانٛہہ؟ حضرت علی چھُنا ولی اللہ؟ شک چھا کانٛہہ؟ مگر أسۍ کیٛازِ دپان یہِ بانگ چھَنہٕ صحیح؟ أسۍ چھِ ونان یہِ بانگہِ ہٕنٛزِ مالہِ منٛز رلوو نہٕ یہِ پھوٚل رسول اکرم صلی اللہ علیہ وسلم۔ دیٖن چھُنہٕ چانٮ۪ن تہٕ میانٮ۪ن خوٲہِشاتن ہُنٛد ناو، دیٖن چھُ تابعدٲری ہُنٛد ناو، دیٖن چھُ اطاعت گُدٲری ہُنٛد ناو۔ وۄنۍ زن کرہا بہٕ پنٕنۍ نفسٲنی خٲہِش دیٖنس منٛز دٲخل، فرمووُکھ، یِہوٚے گٔے مداخلت فی الدین۔ اور یہِ کوٚر نہٕ ذرہ برابر تہِ برداشت، نہ قرآن پاکن، نہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شخص آو جمعہ دۄہ، خطبہٕ چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ آو، فجلس، یکدم بیوٗٹھ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھُ خطبہٕ ہیٚرِ پٮ۪ٹھ خطبہٕ دِوان۔ فرموس، "قم یا فلان، کھڑا گژھ، یہِ چھُ دیٖن۔ ژٕ آکھ جمعہ دۄہ، بہٕ چھُس خطبہٕ دِوان، ژٕ بیوٗٹھُکھ سیوٚدُے پتھر، قم یا فلان۔" یہِ گوٚو نا کھڑا۔ فرموس، "صل رکعتین۔" کٔژ رکٲژ پرِ؟ یُس جمعہ دۄہ امام آسہِ خطبہٕ دِوان، سُہ یی امہِ پتہٕ۔ بہتر کیٛاہ گوٚو جمعہ دۄہ؟ بانگہِ؟ سۄ چھنہٕ فرصت اسہِ کینٛہہ، کِنہٕ چھِ؟ سۄ چھنہٕ اسہِ کینٛہہ، کیازِ أسۍ چھِ اوور بِزی۔ أسۍ کیٛاہ چھِ؟ Over busy. وۄنۍ یُس دورانِ خطبہٕ آو، أمِس چھُنہٕ ژھوٚرُے پتھر بیہنُک اجازت۔ مگر ییٚتہِ چھُ بیٛاکھ معاملہ۔ ییٚتہِ چھُ اورٕ یِوان خطبس دوران بیٖٹھۍ پتھر، پتہٕ ییٚلہِ دوٚیِم بانگ پٔرٕکھ، پتہٕ ییٚلہِ تٔمۍ دوٚیِم خطبہٕ لوگ، تمہِ پتہٕ گٔے کھڑا۔ ییٚتہِ چھُ پانے بنوومُت طریٖقہ۔ ییٚتہِ چھُنہٕ دیٖن رٹنہٕ خٲطرٕ تہٕ ہیٚچھنہٕ خٲطرٕ مُسلمان تیار، مگر جامع چھِ عٲلی شان، اوے پیٚیَم یِم کلمات یاد۔ یتھ جامعس لوگوٕ تۄہہِ خوٗن پنُن، بہٕ چھُس زانان۔ تۄہہِ کۭژاہ محنت کٔروٕ، وُنہِ چھُ واریاہ پرٕ۔ سُہ کرہوس عیٖز پتہٕ انشاءاللہ۔ کرہوسا؟ انشاءاللہ۔ سُہ تہِ کرہوس۔ ییٚمۍ رۄبن یوٗت سوٗز، سُہ رۄب بنایہِ یتھ بیٚیہِ ہن عٲلی شان انشاءاللہ۔ تۄہہِ چھُ غٲرت۔ أسۍ کرو تمہِ دۄہ انشاءاللہ اکھ اجتماع اکھ، أسۍ وٕچھو اسہِ کۭژاہ دارِ چھِ پرٕ، بیٚیہِ کیٛاہ چھِ پرٕ۔ تۄہے ہٮ۪مہو، پانہٕ دِمہو نہٕ کینٛہہ۔ تۄہے ہٮ۪مہو۔ ہتہٕ حض پانہٕ کیٛازِ دِیِو نہٕ مولوی صٲب؟ رسول اللہ صلی اللہ علیہ وسلم اوسُے نہٕ صاحبِ زکوٰۃ زانٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو چھُ زکوٰۃ ہیوٚتمُت پننِس دورِ مبارکس منٛز، مگر پانہٕ چھُکھ نہٕ دیُتمُتُے، پانہٕ ٲسی نہٕ صاحبِ زکوٰۃ۔ پانہٕ آسہِ نہٕ مولویَس طاقتٕے دٲر دِنَس تہٕ سُہ کیٛاہ دیٖوٕ؟ تۄہہِ چھُ طاقت اللہ تعالیٰ ہن دیُتمُت، تُہۍ دِیِو انشاءاللہ العزیز۔ أسۍ تہِ دِمو، أسۍ تہِ اَنہوکھ پنٕنۍ یار دوس، مگر از چھُ تۄہہِ اَسہِ ہیوٚن۔ از وٕچھو تُہۍ کیٛاہ دِیِو، پتہٕ وٕچھو أسۍ عیٖذ پتہٕ أسۍ کیٛاہ دِمو۔ از چھُ تۄہہِ اکھ اکھ بچی پرناوٕنۍ، بیٚیہِ اکھ اکھ بچہِ پرناوُن۔ پرنٲیِو نا؟ نہ، زورٕ پہن ؤنِو انشاءاللہ۔ تھکُن گژھٕ بہٕ۔ اہن حظ، مےٚ چھِ زٕ زٕ ترٛےٚ ترٛےٚ پروگرام چھِ دۄہس آسان۔ مےٚ ووت قریباً أکسٕے زنگہِ پٮ۪ٹھ، یہِ ماہِ رمضانٕکۍ چھِو ذمہٕ دار گواہ، أکسٕے زنگہِ پٮ۪ٹھ۔ پتہٕ دٔپِو، ییٚتہِ چھِو تُہۍ تہِ روٗدمٕتۍ ذمہٕ دار، اسحاق صٲب تہِ روٗدمُت، طارق صٲب تہِ روٗدمُت، وٕنکیٚس تہِ ذمہٕ دار تُہۍ۔ یُس یہِ پونٛسہٕ چھُ، یہِ چھُنہٕ تُہُنٛد پونٛسہٕ نہ تنخواہس پٮ۪ٹھ خرٕچ، نہ تیٖلس پٮ۪ٹھ خرٕچ۔ رۄبن کٔرمٕژ یٲری، تیٖل تہِ ترٛاوان پننُے، پننہِ گاڑِ، تتھ رۄب گواہ۔ بیٚیہِ نہٕ 29 ؤرین منٛز ضلع جمعیت منٛز 10 پونٛسہٕ تنخواہ نِمٕتۍ۔ 29 ؤرین منٛز تھٲیِو یِمن۔ 29 ؤرین نہٕ 10 پونٛسہٕ تنخواہ نِمُت ضلع جمعیت منٛز، 10 پونٛسن نہٕ تیٖل ترٛوومُت زانٛہہ پننہِ چندٕ۔ البتہ ذمہٕ دٲری ہُنٛد لحاظ کہِ بہٕ چھُس تۄہہِ برونٛہہ کنہِ پنُن ضلع چلاونہٕ خٲطرٕ وٕنکیٚنس ذمہٕ دار آمُت ٹھہراونہٕ۔ میون بیگ اگر ییٚتھس چھُ، بہٕ تُلہو تِم درخواست تھوٚد، یِم درخواست مےٚ نِش چھِ وٲتمٕتۍ۔ مےٚ کوٚر دۄن عظیٖم ذمہٕ دارن، مےٚ دوٚپمکھ، تِمن سارنٕے سٲیلن تھٲیزیو یِنہٕ وول جمعہ نیب 3 بجے۔ تی ووٚن مےٚ۔ مےٚ ووٚنمکھ، کم از کم گژھو أسۍ تہِ 100 گرٕ عیٖد کرناوُن۔ کٔژ گرٕ؟ 100 گرٕ۔ درخواست چھُ میٲنِس یتھ بیگس منٛز۔ کم کم سٲیِل تہٕ کم کم محتاج چھِ اسہِ نِش یِوان۔ اتھ سۭتۍ سۭتۍ چھِ مرکزُک کیفان تہِ، ییٚتہِ اسہِ حفظُک الحمدللہ پنُن مدرسہٕ چھُ چلان، سُہ چھُ بناوُن وۄنۍ بنیٖن تہِ انشاءاللہ، انشاءاللہ۔ بیٚیہِ چھِ چلان مدرسۃ البنات، معہد الہدیٰ لتعلیم البنات، ییٚتہِ پٮ۪ٹھ تۄہہِ وُنیُک تام 191 عالمہ گٔیوٕ حٲصِل۔ کۭژاہ؟ 191 عالمہ، بیٚیہِ 41 حافظہ۔ تمہِ خٲطرٕ چھُ اسہِ اکھ طریٖقہ کار چلومُت۔ اسہِ دِیِو تُہۍ پننہِ حلال آمدنی منٛز، پننہِ زکوٰۃ منٛز، پننہِ خیرات تہٕ صدقات منٛز اوٚڑ دۄہ تہٕ اکھ دۄہ۔ اکھ دۄہ چھُ دیُن 15,000 ؤرِیَس، اوٚڑ دۄہ چھُ دیُن 7,500 ؤرِیَس۔ بہٕ وَنہٕ تھوٚد ؤتھِتھ وۄنۍ، گۄڈٕنیُک نفر کُس وۄتھِ یُس دَپہِ، میون گوٚو اَمہِ مدرسہٕ خٲطرٕ، ضلعہٕ خٲطرٕ اکھ دۄہ، انشاءاللہ ؤرِیَس منٛز ییٚمہِ ساتہٕ تۄہہِ طاقت گژھِ تہٕ تَمہِ ساتہٕ اوٚڑ دۄہ تہٕ اکھ دۄہ، کم از کم گژھن 50 نفر کھڑا، یِم اَسہِ یہِ مدرسہٕ تہٕ یہِ ضلعہٕ چلاونہٕ خٲطرٕ اوٚڑ دۄہ تہٕ اکھ دۄہ دِن پنُن آمدنی ہُنٛد، انشاءاللہ العزیز رب العالمین کَرِوٕ خیر و برکتس اندر جاے۔ وۄنۍ دپہٕ ہا بہٕ سُہ لٲگِو مسجد، مگر زکوٰۃ لگِوٕ نہٕ مسجد کینٛہہ۔ بہٕ ونہٕ ہا تۄہہِ چھو مسجد 1.5 لچھ، تُہۍ دِیِو مسجد زکوٰۃ، لگیا؟ زکوٰۃ لگیا مسجد؟ یہِ کتھ چھُ دیُن؟ یہِ چھُ دیُن جماعتس، یہِ چھُ دیُن مدرسس، یہِ چھُ دیُن بنیٖنس تہٕ بناتس۔ لہذا 50 نفر گٔژھِو کم از کم پاے بُکہِ منٛز کھڑا، یِم اَسہِ اوٚڑ اوٚڑ دۄہ تہٕ اکھ اکھ دۄہ انشاءاللہ دِن یہِ ضلعہٕ چلاونہٕ خٲطرٕ، یِم مدرسہٕ انشاءاللہ چلاونہٕ خٲطرٕ، یِمن کورٮ۪ن دینی تعلیٖم و تربیت کرنہٕ خٲطرٕ۔ مےٚ چھِ پوٗرٕ وۄمید، تۄہہِ چھِ اللہ تعالیٰ ہن واریاہ غٲرت دیُتمُت، واریاہ جذبہ ایثار دیُتمُت۔ یُس گۄڈٕنیتھ کھڑا گژھِ، تمہِ پتہٕ یِم کھڑا گژھن، تِمن سارنٕے ہُنٛد ثواب میلہِ تٔمِس۔ بہٕ وٕچھٕ گۄڈٕنیُک نفر، پنُن عزیز تہٕ شفیق یپٲرۍ، پنُن عزیز تہٕ شفیق گوٚو کھڑا۔ اللہ تعالیٰ کٔرِن أمۍ سُنٛد یہِ نذرانہٕ پننہِ دربارٕ قبوٗل، دیٖن دُنیا کٔرنکھ آباد۔ بیٚیہِ گٔے مےٚ دِل خۄش، یِمن چھُ بچہِ۔ پنُن گوہر صٲب چھُ اسہِ، ییٚتہِ حظ چھُ گوہر صٲب الحمدللہ دیالہٕ گام پٮ۪ٹھ اکھ دۄہ، أمۍ سُنٛد تہِ تھٲیِو اکھ دۄہ انشاءاللہ العزیز۔ رب کرٮ۪کھ پننِس رحم و کرمس اندر جاے۔ پروردگارا رحمتِ باران کر نٲزِل۔ پروردگارا رحمتِ باران کر نٲزِل۔ پروردگارا خۄشک سٲلی نِش نجات۔ پروردگارا خۄشک سٲلی نِش نجات۔ خۄشک سٲلی نِش نجات۔ پروردگارا سٲنۍ دٔدمٕژ زٔمیٖن سگناو۔ پروردگارا سٲنۍ دٔدمٕژ زٔمیٖن سگناو۔ پروردگارا آفات و بلیاتو نِش۔ عبدالرحمان میٖر 5000، عبدالرحمان میٖر 5000۔ بیٚیہِ چھِ افطار خٲطرٕ ییٚتہِ واریاہو مُسلمانو از پنُن ایثار کوٚرمُت پیش، پنُن جذبہٕ کوٚرمُت پیش۔ أسۍ منٛگو رۄبس، پروردگارا، افطر عندکم الصائمون وصلت علیکم الملائکہ۔ پروردگارا، یِمو یتھ افطارس اندر حصہٕ چھُ نیومُت، پروردگارا، تِہنٛدِس دستارخانس پٮ۪ٹھ کرناوُکھ بار بار روزدار افطار۔ پروردگارا، تِمن کر ملائکۃ المقربینن ہُنٛد دعا نصیب۔ پروردگارا، وصلت علیکم الملائکہ۔ پروردگارا، یِمن کر ملائکۃ المقربینن ہُنٛد دعا قبول۔ پروردگارا، یِمن کر پنٕنۍ رحمت نٲزِل۔ پروردگارا، ییٚتہِ کٮ۪ن بیمارن کر شفا۔ نسا برونٛہہ کُن یِن سٲری، سٲری مُسلمان کرن یتھ اندر سون دل خۄش از۔ یِتھ پٲٹھۍ یہِ مسجد بناونس منٛز خۄش کٔرِو، یِتھے پٲٹھۍ کٔرِو از پنٕنۍ یہِ جماعت برونٛہہ پکناونس اندر خوشی ہُنٛد اظہار۔ اکھ دۄہ پنُن محترم، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ وۄنۍ چھُنہٕ ضروٗری سارنٕے آسہِ اکھ دۄہ، اوٚڑُے دۄہ دیٖتن، 5000 دیٖتن، 4000 دیٖتن، 3000 دیٖتن ؤریس اندر، مگر ییٚتھٮ۪نس لیکھنٲیِن پنُن پنُن ناو۔ سٲری مُسلمان، افطارُک وقت چھُ، أسۍ گژھو خۄش۔ عبدالرشید میٖر 2000۔ عبدالرشید میٖر 2000، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ رئیس احمد 1000۔ رئیس احمد 1000، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول۔ ییٚتھٮ۪نس چھُ یہِ پنُن گوٚبُر تہِ دِوان 1000 رۄپیہِ، رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، أمِس بنٲیِن صالح تہٕ پرہیزگار۔ یہِ چھُ اَسہِ پنُن عزیز تہٕ پنُن شفیق، رب العالمین بنٲینس صالح تہٕ پرہیزگار۔ سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ حبیب اللہ خان صاحب دۄہے خیر خٲطرٕ 1000 رۄپیہِ، رب العالمین کٔرنس رٕژر تہٕ خیر عطا، برکت عطا، کامیٲبی تہٕ کامرٲنی عطا۔ دعایہِ مغفرت والدین 500 رۄپیہِ، محمد یعقوب 200 رۄپیہِ دِوان۔ اللہ تعالیٰ کٔرِن 500 چھُ، نہ، ییٚتہِ چھِ یِم دعایہِ مغفرت خٲطرٕ۔ نامعلوم 5000 رۄپیہِ، 500 رۄپیہِ دِوان پنُن عزیز تہِ، رب کٔرِن یِہُنٛد نذرانہٕ قبول۔ نامعلوم 5000 رۄپیہِ، رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ نہ حض، اَسہِ چھُ فون نمبر تہِ تُہُنٛد ضروٗرت، یِمو اَسہِ ییٚتھس کمٹمنٹ کٔر، یِہُنٛد فون نمبر تہِ چھُ اَسہِ ضروٗرت۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے ہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ افطارُک وقت چھُ قریب۔ سکینر تہِ چھُ ییٚتھٮ۪نس، اگر سکینر آسہِ کٲنٛسہِ مطلوب، سُہ کرِ سکینر حٲصِل۔ اللہ تعالیٰ کرِ وۄنۍ پننِس رحم و کرمس اندر جاے۔ رب العالمین کٔرِن یہِ مسجد آباد کرن والٮ۪ن ہُنٛد خانہ آباد، یتھ گامس کٔرِن آباد۔ پنُن عزیز، پنُن شفیق، صدائے حقُک ٹیٖم، یِم تہِ چھِ دِوان 1000 رۄپیہِ اَسہِ پنُن نواز صٲب، رب العالمین کٔرِن یِمن تہِ یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ یہِ چھُ بیٚنہِ وول، أمِس کٔرِن غیبی مدد، أمِس کٔرِن اللہ تعالیٰ پنٕنۍ تائید و نصرت۔ ییٚتہِ کٮ۪ن بیمارن کٔرِن شفا، یور یِنہٕ والٮ۪ن ہُنٛد یہِ پرٛٮ۪تھ کانٛہہ قدم کٔرِن پننہِ دربارٕ قبول۔ مےٚ سۭتۍ یِم عظیٖم ذمہٕ دار، یِمن تہِ کٔرِن صحتِ کامل عطا، تۄہہِ تہِ کٔرِنو صحتِ کامل عطا۔ رب العالمین کٔرِن یتھ سٲرسٕے علاقس کٔرِن دیٖن و دُنیا سۭتۍ آباد، عزت و وقار کٔرِنو عطا۔ رب العالمین کٔرِن ییٚتہِ کٮ۪ن طلبہ طالباتن کامیاب، یِمو یہِ مسجد بناونس اندر کلیدی کردار کوٚر، ییٚتہِ کیو کوریو، ماجو، ہمشیرو، ییٚتہِ کیو بزرگو، ییٚتہِ کیو جوانو، بلا لحاظ مسلک و جماعت، تمام مسلمانو، سارنٕے ؤلنو عزتُک دستار، وقارُک دستار، کامیٲبی ہُنٛد دستار، کامرٲنی ہُنٛد دستار۔ بے اولادن کٔرنو اولاد صالح عطا، بے اولادن کٔرنو اولاد صالح عطا۔ اسہِ چھِن سوٗزمٕتۍ تِمن بنٲیِن نیک تہٕ پرہیزگار، تِمن کٔرِن اللہ تعالیٰ ہدایت سۭتۍ مالا مال۔ سانٮ۪ن کورٮ۪ن ؤلِن حیہُک لباس، کردارُک لباس، شرمدٲری ہُنٛد لباس۔ رب العالمین کٔرِن سارنٕے مسلمانن کامیٲبی تہٕ کامرٲنی اندر جاے۔ پروردگارا، ژےٚ چھُتھ افطارن کوٚرمُت روزدارس وعدٕ، بہٕ چھُسے دعا کران قبول۔ اسہِ چھِ واریاہ گۄناہ گٔمٕتۍ، اسہِ چھِ واریاہ قصوٗر گٔمٕتۍ، اسہِ چھِ واریاہ خطا گٔمٕتۍ، اسہِ چھِ دٲنِستہٕ قصوٗر گٔمٕتۍ، نادٲنِستہٕ قصوٗر گٔمٕتۍ۔ اے مغفرت کرن والہِ رب، از کر یتھ جماعتس مغفرت، سانٮ۪ن والدینن مغفرت، ونن والٮ۪ن مغفرت، بوزن والٮ۪ن مغفرت۔ أسۍ چھِ روحٲنی بیمار، اسہِ کر شفا۔ أسۍ چھِ جسمٲنی بیمار، اسہِ کر شفا۔ اسہِ کر گرن ہُنٛد سکوٗن عطا۔ عطا، اسہِ کر گرن ہٕنٛز دیندٲری عطا، اسہِ کر انفرٲدی دیندٲری عطا، اجتماعی دیندٲری عطا۔ پروردگارا، سٲنِس قرضس کر نکھوت، سٲنِس تجارتس کر برکت۔ اولاد چھی بالغ، تِمن کر رُت ہدایت۔ پروردگارا، کورِ چھے بالغ، تِمن کر رُت ہدایت۔ پروردگارا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، پننے ڈیرٕ کر سیر، پننے ڈیرٕ کر سیر۔ پانس بغٲر مہ تھاو کٲنٛسہِ ہُنٛد محتاج، پانس بغٲر مہ تھاو کٲنٛسہِ ہُنٛد محتاج۔ پروردگارا، پانس بغٲر مہ تھاو کٲنٛسہِ ہُنٛد محتاج۔ تاجرن کر برکت، زمیندارن کر برکت، نانگارن کر برکت، ملٲزم پیشن کر برکت، طلبہ تہٕ طالبات کرُکھ کامیاب، بے روزگارن کر رُت روزگار عطا۔ یہِ سورُے علاقہٕ کرُن عبدالآباد، یہِ سورُے ضلعہٕ کرُن عبدالآباد، سٲرٕے ریاست کرُن عبدالآباد، عالم اسلام کرُن عبدالآباد۔ از کر تمام وِرگٔمژِ نایہِ سانہِ تار عطا۔ پروردگارا، ملت چہِ وِرگٔمژِ نایہِ کر تار عطا، ملت چہِ وِرگٔمژِ نایہِ کر تار عطا۔ پروردگارا، مسلمانن کر امن و شانتی عطا، مسلمانن کر امن و سکون عطا، مسلمانن کر برادری تہٕ اخوت عطا۔ پروردگارا، اسہِ دِ حسد، بغض، کینہٕ، عداوت نِش نجات۔ سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ نوتوٲنی کر درگُزر۔ وآخر دعوانا أن الحمد لله رب العالمين.